علامہ غزالی علیہ رحمہ سُنٛد الاحیاء پٔرِو، تتھ منٛز چھِ امام غزالی نکاحٕکۍ درجات بیان کران۔ کُنہِ ساتہٕ چھُ نکاح کرُن فرض، کُنہِ ساتہٕ چھُ نکاح کرُن واجب، کُنہِ ساتہٕ چھُ نکاح کرُن سُنت، کُنہِ ساتہٕ چھُ نکاح کرُن مکروہ، کُنہِ ساتہٕ چھُ کلیتاً حرام کرُن نکاح۔ فرض کمہِ ساتہٕ چھُ؟ ییٚمہِ ساتہٕ انسانس گۄناہس منٛز غرق گژھنُک اندیش آسہِ۔ اگر نسا بہٕ نکاح کوٚر تہٕ میٲنۍ جوٲنی لُٹہِ، میون آخرت گژھِ برباد۔ امہِ ساتہٕ اگر أمِس استطاعت چھِ پنٕنۍ گرٕ واجِنۍ پالنس، أمِس چھُ لٲزمی تمہِ ساتہٕ کیٛاہ کرُن؟ نکاح کرُن، پنُن آخرت بچاونہٕ خٲطرٕ، پنٕنۍ جوٲنی بچاونہٕ خٲطرٕ أمِس چھُ نکاح کرُن۔ اور اگر أمِس شہوت غٲلب گژھِ نہٕ کینٛہہ، ہے، بہٕ حض ہیٚکہٕ امہِ ورٲے تہِ گۄناہو نِش بٔچِتھ، أمِس چھُ تیٚلہِ نکاح کرُن سُنت۔ خبر تۄہہِ آو سمجھ؟ تہٕ بہرحال، مےٚ چھِنہٕ یِم درجات بیان کرٕنۍ کینٛہہ۔ مےٚ کوٚر عرض کہِ اگر غلبہٕ چھُ گوٚو شہوتُک، تیٚلہِ چھُ نکاح کرُن فرض۔ پانے ؤنۍتو، کۭژاہ بٔڑ بار عبادت چھِ۔ حضرتو فرمو، ییٚلہِ انسان نکاح کران چھُ، فقد استمسک نصف الدین، أمۍ سُنٛد نصف دیٖن چھُ مکمل گژھان۔ فلیتق اللہ نصف الباقی، وۄنۍ چھُس نصفسٕے دیٖنس خۄدایس کھوژُن۔ نکاح کرنہٕ سۭتۍ چھُ انسانس نصف دیٖن مکمل گژھان، نصف دیٖن گوٚس مکمل۔ اس لیے چھُ یہِ سارنٕے انبیاء کرامن مشترکہ صفت روٗدمُت۔ ہر نبی اوس صاحبِ نکاح۔ مگر مےٚ کوٚر عرض، یہِ چھِ عبادت۔ رب فرماوان، تُہۍ کٔرِو نکاح۔ رب فرماوان، تُہۍ کرنٲیِو نکاح۔ نبی فرماوان، النکاح من سنتی، نکاح کرُن چھُ میون طریٖقہٕ، نکاح کرُن چھُ سارنٕے نبیَن ہُنٛد طریٖقہٕ۔ یہِ کیٛاہ چھُ وۄنۍ؟ عبادت۔ تہٕ شریعتن وۄنۍ عبادت کِتھ پٲٹھۍ چھِ انجام دِنۍ؟ نماز چھِ أسۍ پران کٔمۍ ہیوٚو؟ پانے ما پٔر اَسہِ؟ اَسہِ ہیوٚو شریعتن کِتھ پٲٹھۍ پٔرِو تُہۍ۔ أسۍ چھِ روزٕ تھاوان، ہیٚچھنٲے کٔمۍ؟ رسول پاک صلی اللہ علیہ وسلمو۔ أسۍ چھِ زکوٰۃ دِوان، ہیٚچھنٲے کٔمۍ؟ حضرت رسول پاک علیہ الصلوۃ والسلامو۔ یہِ نکاح ییٚلہِ سارنٕے نبیَن ہُنٛد طریٖقہٕ چھُ، ییٚلہِ یہِ عبادت چھِ، تُہۍ ؤنۍتو، شریعت وَنیا کِتھ پٲٹھۍ چھُ کَرُن کِنہٕ کِہیٖنۍ نہٕ؟ وَنیا کِنہٕ کِہیٖنۍ نہٕ؟ یُتُے ووٚن نہٕ شریعتن کینٛہہ، مولوی بُلٲوزِہون، تَتہِ چھُنہٕ نتہٕ مولوی سُنٛد تذکرٕ کینٛہہ۔ سمجھ آو؟ تَتہِ دوٚپُکھ نکاح کٔرِو۔ نکاحُک معنی گوٚو ایجاب و قبول۔ ایجاب و قبول کرنس چھِ نکاح ونان۔ مگر نکاحس سٲری طریٖقہٕ جُز بہ جُز ہیٚچھنٲو نبی پاک علیہ الصلوۃ والسلامو۔ ساروی کھۄتہٕ بوٚڑ بار پریشٲنی کہِ نکاح کرُن چھُ یتھ زمانس منٛز وبالِ جان بنیومُت۔ وجہ کیٛاہ؟ اخراجات، رسومات، بدعات، اخراجات تیٖتیٛاہ کہِ انسانس چھُ باسان یہِ نکاح کرُن چھُ ہمالیاہس کھسُن۔ نہ چھُ کورِ مول بوہران، نہ چھُ گوٚبرٕ مول بوہران۔ وجہ کیٛاہ؟ کۭتیٛاہ اخراجات چھِ؟ خبر تُہۍ چھِوا سمجھان کِنہٕ کِہیٖنۍ نہٕ؟ چھا بوہران؟ کانٛہہ گوٚو مالدار آسہِ، بہٕ کرٕ دوٗم دام شان شادی۔ بیٛاکھ گوٚو یُس متوسط درجُک آسہِ، سُہ چھُنہٕ بوہران کینٛہہ۔ اور غریٖبن ہٕنٛز کورِ گٔے بِچارٮ۪ن روٗزِتھ۔ غریٖب نوجوان چھِ بِچٲرۍ ترسان، أسۍ تہِ کرہاو نکاح، أسۍ تہِ بچاوہو پنٕنۍ زندگی۔ مگر مالدارو چھِ تبٲہی مچٲومٕژ۔ تِمو چھِ تیٖتۍ رسومات یِم نہٕ شریعتن لٲزم کریایہِ کینٛہہ۔ نکاح گوٚو درٛوگ۔ کٔمۍ تام عالمن اوس لیوٗکھمُت، ییٚلہِ کُنہِ زمانس منٛز نکاح مہنگا گژھِ، تتھ زمانس منٛز چھُ زنا گژھان سستا۔ ییٚلہِ نکاح درٛوگ گژھِ، ییٚلہِ نکاح مُشکِل گژھِ کرُن، تیٚلہِ چھُ زنا تہٕ بدکٲری گژھان سہل تہٕ آسان کرٕنۍ۔ ہٲیتو مےٚ کۭتیاہ نوجوان چھِ وۄنۍ پاک، کۭژاہ نوجوان بچن ہُنٛد دامن چھُ صاف، کۭژاہ ہیٚکِو ہٲیِتھ تُہۍ؟ یہِ أسۍ وٕچھان چھِ کالجن، سکوٗلن، پارکن ہٕنٛز حالت، کیٛاہ چھُ باسان تۄہہِ؟ بظٲہِر چھُ باسان ییٚمہِ قومٕچ ناو چھِ ڈُبیمٕژ۔ وجہ کیٛاہ؟ نکاح چھُ مہنگا۔ اور بیٚیہِ دوٚیِم چیٖز کہِ نکاح چھُ دیر سان یِوان اولادن کرنہٕ۔ یِم زٕ سبب، اکھ یہِ مہنگا آسُن اور بیٚیہِ اولاد چھُ بِچور واریاہ 30، 35 ہیوٚر آسان گوٚمُت، ادٕ چھِس والدین نکاح کران، توٚتام چھِ أمۍ آسان حد بدی گۄناہ کٔرمٕتۍ۔ تٔمۍ چھُ آسان ہتہِ لٹہِ پنُن دامن داغدار کوٚرمُت۔ یہِ چھُ بٔڑ بار کوتٲہی ییٚمہِ کٔشیٖرِ ہٕنٛز۔ اکھ کٔرۍ اَسہِ رسومات جمع، وۄنۍ آسہِ یہِ گۄڈٕ پیغام، اچھا ٹھیٖک، سُہ حض آیہِ بٔچی پسنٛد، وۄنۍ چھُ پیالس ترٛاوُن۔ یہِ کتھ حدیثس منٛز چھُ پیالس چھُ ترٛاوُن؟ چھا کُنہِ جایہِ؟ شریعتن کوٚر یہِ لٲزم، یا گژھن 11,000 آسٕنۍ یا گژھن امہِ کھۄتہٕ زیادٕ آسٕنۍ، بیٚیہِ گژھِ تمہِ ساتہٕ سۄنوَس آسُن، نتہٕ گژھِ نہٕ نکاح۔ یہِ چھُ شریعتن فرض کوٚرمُت، امہِ ورٲے چلی نہٕ۔ پتہٕ گوٚو امہِ بعد پٔسِل کرٕنۍ، خبر تُہۍ کیٛاہ چھِو ونان۔ پتہٕ گوٚو یورٕ گژھُن، پتہٕ گوٚو تورٕ یُن، پتہٕ گوٚو عیٖذ بوٚگ نیُن، پتہٕ گوٚو تورٕ تِمن عیٖذ بوٚگ ہیٚتھ یُن، پتہٕ گوٚو ون پوشاک ہیٚتھ گژھُن، تہٕ پتہٕ گٔے خبر گیٖری کرنہِ گژھُن۔ کۭژاہ تبٲہی چھِ۔ اکھ پوٚژھ چھُ یِوان، لچھِ بٔدی پونٛسہٕ چھِ خرٕچ گژھان۔ وۄنۍ ہسا گوٚو یورٕ یہِ خاتوٗن، أمِس چھُ اورٕ کٲنٛسہِ سۭتۍ یُن، اورٕ أمِس گژھِ کینٛہہ لباس تہِ آسُن، کانٛہہ سۄنہٕ وسا تہِ سۭتۍ آسُن۔ یہِ سورُے وبال چھُ کٔشیٖرِ والیو خۄد کھڑا کوٚرمُت پانس پٮ۪ٹھ۔ یہِ عذاب برسو تِمو پانے پانس۔ وۄنۍ چھُ بھُگتان خبر کۭتیاہ۔ دپان، أسۍ حظ کرہاو کورِ نکاح، مگر بۄہڑن چھِنہٕ کینٛہہ۔ بہٕ کرہا گوٚبرِس نکاح، مگر مےٚ گژھم گۄڈٕ اکھ مالٕچ گٹھر تیار آسٕنۍ۔ صحیح چھا کِنہٕ کِہیٖنۍ؟ کِتھ پٲٹھۍ بۄہڑِ؟ یا چھُ تٔمِس لون کڑُن، یا چھُ تٔمِس، اگر گامہٕ وول آسہِ، زٔمیٖن کٕنٕنۍ۔ مےٚ اوس اوترٕ اکھ دُکاندار ونان، فلٲنی صٲبس چھُ نکاح کرُن۔ مےٚ اوس ادٕ ٹھیٖک، دوٚپُن، دۄن بیٹین۔ سُہ کٕنہِ زٔمیٖن وۄنۍ۔ سُہ کٕنہِ۔ مےٚ اوس، کۭژاہ کٕنہِ؟ سُہ ہسا کٕنہِ 2.5 کنال زٔمیٖن۔ 50 مرلہٕ کٕنہِ زٔمیٖن، تقریباً 2 کرورس۔ تٔمِس چھُ بیٹین دۄن نکاح کرُن۔ مےٚ اوس، ٹھیٖک چھُ، کٔرِن، کٔرِن۔ پتہٕ ییٚلہِ نیٚچوِس کرِ، پتہٕ کٕنِن بیٛاکھ کنال تہِ۔ پتہٕ ییٚلہِ بیٚیِس کرِ تہٕ پتہٕ کٕنِن بیٚیہِ ہن تہِ، پتہٕ کٕنِن مکان تہِ، تہٕ پتہٕ بِہِتن کُنہِ ٹٮ۪نٹس وٮ۪نٹس منٛز حظ۔ یہِ چھِ تیٖژ کم عقلی کٔشیٖرِ والٮ۪ن حقیٖقتن حظ۔ أسۍ بیٚہمو اَکہِ دۄہ ٹٮ۪نٹس منٛز حظ، مگر سٲنۍ نس گٔژھ نہٕ ژھٮ۪نٕنۍ کینٛہہ۔ یہِ گژھِ واتُن۔ تہٕ بہرحال کۭتیاہ رسوٗمات وَنو، تۄہہِ چھُو سارنٕے معلوٗم۔ تہٕ یِمو کۭژاہ تبٲہی کٔر یِمو رسوٗماتو۔ بہٕ گٔیَس أکِس جایہِ، تِمن اوس مےٚ سۭتۍ ٹھیٖک ٹھاک تعلُقات۔ دوٚپُکھ، اَسہِ حظ چھُ نکاح کَرُن ییٚمِس کورِ۔ مےٚ ووٚنُس، ٹھیٖک چھُ۔ گوٚو گرٕ تہِ طے۔ دوٚپُکھ، وۄنۍ کَمہِ دۄہ پَرو؟ ییٚمہِ دۄہ ژٕے وَنَکھ، تَمی دۄہ پَرو۔ مےٚ ووٚنُکھ، ٹھیٖک چھُ، فلٲنی دۄہ پَرو، مسجد پاکَس منٛز پَرو، فلٲنی وقتَس پَرو مغربَن۔ دوٚپُکھ، ٹھیٖک حظ چھُ۔ مول چھُ وَنان نیٚچوِس، تِمَن اوس دۄشوٕنی مےٚ سۭتۍ اَصٕل تعلُقات، دَپان چھُس، تَتھ سِنٛدِکچَس کَتھ کیٛاہ کَرو، سُہ کٔمِس سۭتۍ سوزو؟ نیٚچوۍ دِژٕس یِتھ پٲٹھۍ زیٖر نا، دوٚپنَس، یعنی مولوی صٲب چھُ ییٚتھٮ۪ن، یہِ کَرو أسۍ پانہٕ پَتہٕ حل یہِ، یہِ کٔمِس سۭتۍ سوزو، یہِ سِنٛدِکچہِ تہٕ بیٚیہِ سۄنہٕ وَسَس کیٛاہ کَرو؟ مےٚ آو سَمٕجھ، مےٚ دوٚپ، یِم چھِ وَنان، مولوی صٲب، یہِ ژٕ وَنکھ۔ مےٚ دوٚپُس، یہِ مسجد منٛز کَرو، بِلکُل لبیک۔ اچھا، مغربَس کَرو؟ دوٚپُکھ، لبیک۔ مےٚ آو سَمٕجھ پَتہٕ، یِم چھِ اَسہِ بیوقوٗف بَناوان، یعنی سٲری رسوٗمات چھِ کَرٕنۍ، بَس ناو تھاوو مسجد پاکَس منٛز پَرو نِکاح۔ مسجد پاکَس منٛز نِکاح پَرنَسٕے یوت چھُنہٕ سُنت نِکاح ناو یا کینٛہہ۔ اَمِچ اَکھ اَکھ ادا، اَکھ اَکھ چیٖز گژھِ نبی سٕنٛدِ طریٖقہٕ مُطابِق آسُن۔ یِہوٚے گوٚو سُنت مُطابِق نِکاح کَرُن۔ گۄڈٕنٮ۪تھ گژھن اخراجات نِکاحٕکۍ کَم آسٕنۍ، یہِ چھُ ساروی کھۄتہٕ بوٚڑ بار سُنت۔ اور یَتھ دورَس منٛز چھِ اَمِچ اہم ضروٗرت۔ اگر أسۍ اَمِکۍ اخراجات کَم کَرو، خبر کۭژاہ بے حیٲیی گژھِ ختم ییٚمہِ کٔشیٖرِ منٛز۔ خبر کۭتیاہن بیٹین ہُنٛد دامن بچہِ، خبر کۭژاہ نوجوان آخرت گژھِ آباد، اگر خٲلی أسۍ اخراجات ختم کرو اَمہِ نکاح منٛز، رسومات ختم کرو، سیوٚد سادٕ نکاح بناوو۔ حضرت رسول پاک علیہ السلام دعا دِوان، اعظم النکاح برکۃ، فرمووُکھ، ساروی کھۄتہٕ برکت وول نکاح چھُ تٔمۍ سٕے انسان سُنٛد، ایسرہ مؤونۃ، ییٚمہِ نکاحٕکۍ اخراجات ساروی کھۄتہٕ کم آسن۔ یتھ نکاحس منٛز اخراجات کم آسن، فرمووُکھ، سُے گوٚو ساروی کھۄتہٕ برکت وول نکاح۔ یعنی برکت میلہِ تٔتھۍ نکاحس، یتھ منٛز اخراجات کم آسن، یتھ منٛز نہٕ رسومات آسن کینٛہہ، مالُک ضیاع آسہِ کینٛہہ۔ اور کوٗتاہ مال چھُ گژھان ضایع۔ حضرت نبی پاک علیہ الصلوۃ والسلامو کۭتیاہ سیوٚد سادٕ نکاح کٔرۍ۔ تتہِ اوس نہٕ یہِ نہ پیالسٕے، نہ پٔسلٕے، نہ عیٖز بوٚگٕے، نہ وندٕ پوشاکٕے، نہ گرم پوشاکٕے، کٕہٕنۍ چیٖزٕے اوس نہٕ۔ بس نکاح اوس گژھان، بیٚیہِ اوس رخصتی گژھان۔ یُتُے اوس۔ بہٕ وَنہٕ تۄہہِ اکھ زٕ واقعات تاکہِ تۄہہِ یی سمجھ کۭتیاہ سادٕ نکاح ٲسۍ حضرت رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس دورِ مبارکس منٛز۔ صحابہ کرامو سمجھ یہِ کہِ سٲنِس حبیب سُنٛد منشا کیٛاہ چھُ، یِہٕنٛز اتباع کرٕنۍ کِتھ پٲٹھۍ چھِ۔ تِم ٲسۍ نہٕ خٲلی، معاف کٔرۍزیو مےٚ، نعرے ہوت لگاوان کینٛہہ۔ تِم ٲسۍ نہٕ میٲنۍ پٲٹھۍ عاشقی ہٕنٛدۍ دعوے دارٕے ہوت کینٛہہ۔ تِمو ٲس نبی سٕنٛز اکھ اکھ ادا پننہِ زندگی منٛز أنۍمٕژ۔ تِم ٲسۍ منشاے نبی سمجھان، تِم ٲسۍ نبی سٕنٛدِ منشا مطابق زندگی گُزاران۔ اور اوے اوس نہٕ تِہنٛدِ کھۄتہٕ بوٚڑ بار دیوان یتھ کائناتس منٛز کٕہٕنۍ۔ تِہنٛدِ کھۄتہٕ بوٚڑ بار عاشقِ نبی چھُنہٕ یتھ دُنیاہس منٛز کٕہٕنۍ تہِ گُزریومُت، بلکہِ گُزریومُت کہِ اگر بعض والٮ۪ن ہُنٛد سورُے عشق کرو جمع، أکِس صحابی سٕنٛدِس عشقس برابر ہیٚکہِ نہٕ ٲسِتھ کینٛہہ۔ تِمو سمجھ سون حبیب کیٛاہ چھُ یژھان۔ سٲنِس حبیب سُنٛد منشا کیٛاہ چھُ۔ تِم ٲسۍ نہٕ الفاظن تہِ پرٛاران کینٛہہ، بس تِم ٲسۍ منشا وٕچھان، منشا مطابق ٲسۍ تِم عمل کران۔ اکھ صحابی چھُ حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ، ناو چھُ تۄہہِ ساروی بوٗزمُت۔ تِم ٲسۍ نہٕ مدیٖنٕکۍ کینٛہہ، عربٕکۍ کینٛہہ، تِم ٲسۍ فارسس منٛز روزان۔ بہرحال آیہِ تِم مدینہ طیبہ۔ کِتھ پٲٹھۍ آیہِ؟ تۄہہِ آسہِ بوٗزمُت۔ یُتھُے مدینہ طیبہ وٲتۍ، نہ کانٛہہ خاندان، نہ کانٛہہ یار دوست، نہ کانٛہہ زانن وول، چھِ أتی زندگی گُزاران۔ پتہٕ آیہِ سلمان فارسی رضی اللہ عنہس اکھ نیک خاتوٗن پسند۔ تہٕ تُلُن حضرت ابو درداء رضی اللہ تعالیٰ عنہس، اے ابو درداء، نہ چھُ مےٚ کانٛہہ گرٕے، نہ چھُ مےٚ کانٛہہ قبیٖلٕے، نہ چھُم کانٛہہ یار دوستٕے۔ فلٲنی گرٕچ اکھ خاتوٗن آیہِ مےٚ پسند، سۄ چھِ نیک سیرت۔ مےٚ چھُم دِل یژھان بہٕ کرٕ ہا تٔتی نکاح، تہٕ مگر ژٕے گژھ پانے تور پیغام ہٮ۪تھ، مےٚ کُس گژھِ؟ نہ چھُ مول تہٕ نہ چھِ موجی، نہ چھُ کانٛہہ رشتہٕ دارٕے۔ وۄنۍ چھُکھ ژٕ مےٚ سۭتی، وۄنۍ گژھ ژٕ میانہِ بدلہٕ تِمن تتھ گرس، تِمن دپ سلمان چھُ دپان مےٚ دی تُہُنٛد پنٕنۍ بچی نکاحس منٛز۔ تہٕ گوٚوُس حضرت سلمان فارسی سۭتۍ، حضرت ابو درداء رضی اللہ عنہس۔ فرموس، یہِ چھُنہ یہِ مکان، أتھۍ مکانس منٛز گژھ، یِمنٕے وَن أہنٛدِ والدینن، فلٲنِس خٲطرٕ چھُ نکاح۔ گوٚو حضرت ابو درداء رضی اللہ عنہ، ژاو تور، ؤنِکھ حضرت سلمان فارسی سٕنٛز زندگی ہٕنٛز، سُہ چھُ نیک سیرت نوجوان، سُہ چھُ پاک دامن، سُہ چھُ دیندار، اور واقعی اوس تہِ دیندار، صحابی اوس۔ بہرحال کٔرِن واریاہ فضٲیل بیان تتہِ۔ تِمو گرٕ والیو دوٚپُس، اے سلمان، اے ابو درداء، ٹھیٖک چھُ، اَسہِ چھُ پتہ سُہ چھُ نیکوکار، سُہ چھُ اطاعت شعار، سُہ چھُ خۄداے سُنٛد تہِ محبوب تہٕ نبی سُنٛد تہِ محبوب۔ البتہ مسلہٕ چھُ، أسۍ دِمو نہٕ تٔمِس بیٹی کینٛہہ۔ کُنہِ ساتہٕ چھُ کانٛہہ لٔڑکہٕ رُت تہِ آسان، مگر مول چھُنہٕ یژھان کینٛہہ تٔمِس بیٹی دِنۍ۔ تِمو دوٚپُس، أسۍ دِمو نہٕ تٔمِس بیٹی کینٛہہ۔ ہاں، اَسہِ چھُکھ ژٕے پسنٛد۔ اگر ژٕ مانکھ نہ، تیٚلہِ کرو أسۍ پننہِ بیٹی ہُنٛد نکاح ژےٚ سۭتۍ۔ یعنی مٔنٛزِم یور گٔیاو مٔنٛزِم یارس کرنہِ، تِمن آو مٔنٛزِم یورٕے پسنٛد تتہِ۔ تِمو دوٚپُس، اَسہِ چھُکھ ژٕے پسنٛد تہٕ اَسہِ چھُ دِل یژھان أسۍ دِمو بیٹی ژےٚ۔ اگر تِم دوٚپُکھ، ہے، بہٕ آوُس حضرتن ہٕنٛدِ خٲطرٕ، سلمان فارسی رضی اللہ عنہ سٕنٛدِ خٲطرٕ، تِمو دوٚپُس، ہے، ٹھیٖک حظ چھُ، سُہ حظ چھُ رُت، مگر أسۍ دِمہو نہٕ تٔمِس کینٛہہ۔ وجہ کیٛاہ ٲسۍ، اللہ تعالیٰ چھُ زانان۔ مگر اگر ژٕ چھُکھ نا تیار، تیٚلہِ دِمو أسۍ ژےٚ أسۍ پنٕنۍ بیٹی۔ ژےٚ چھُیا کرُن؟ دوٚپُکھ، ہے، مےٚ چھُنہٕ نکاح وٕنہِ کینٛہہ، بہٕ چھُس بے نکاحٕے، مگر بہرحال بہٕ آیَس أمۍ سٕنٛدِ خٲطرٕ۔ دوٚپمَس، ہے نہ، ژےٚ ووٚنُے اَسہِ تٔمِس چھَنہٕ اَسہِ کوٗر دِنۍ کینٛہہ، اگر چھُکھ تیار تہٕ کرہوے تیٚلہِ نکاح أمِس سۭتۍ۔ بہرحال دوٚپمَکھ، ٹھیٖک چھُ۔ حضرت سلمان فرماوان، یہِ چھِ نیک سیرت خاتوٗن، بہٕ چھُسو تیار۔ ماو پیالس ترٛاونہٕ، أتی گوٚو نکاح، أتی أتھۍ مجمس منٛز۔ نکاح گوٚو، نٮ۪بر درٛاو، حضرت سلمان چھُ پرٛاران رضی اللہ عنہ۔ ووٚنُس، ابو درداء، کیٛاہ ووٚنُکھ؟ ووٚنمُس، حضرت، معاف کٔرۍزیو، بہٕ گٔیاس تُہُنٛدُے پیغام ہٮ۪تھ، کوتٲہی کٔرٕم نہٕ کینٛہہ، چٲنۍ تعریٖف تہِ کٔرِم تَتہِ۔ البتہ تِمو دوٚپ، اَسہِ چھُنہٕ سلمانس نکاح دیُن کینٛہہ۔ تِمو دوٚپ، اے ابو درداء، اگر ژٕ چھُکھ پسنٛد کران، تیٚلہِ دِمو أسۍ ژےٚ أسۍ پنٕنۍ کوٗر۔ تہٕ مےٚ کریٛاو، ونیٛاو تِمن، ہے نہ، تٔمۍ سٕے دِیُن، تِمو مون نہٕ کینٛہہ۔ تہٕ بہرحال تَتہِ سپدیوٕے نکاح تٔمِس سۭتۍ مے وۄنۍ۔ اس لیے معاف کٔرۍزِ مےٚ، بہٕ گٔیاسٕے نہٕ پننہِ غرضہٕ کینٛہہ، بہٕ گٔیاس چانی غرضہٕ۔ حضرت سلمان فارسی چھُس فرمان، اے میانہِ برادرا ابو درداء، ژٕے کر مےٚ معاف، یہِ ٲس چٲنِس مقدرس یہِ خاتوٗن، درمیانس منٛز اوسُس حٲیِل بہٕ۔